بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين۔ کِتاب چھِ اَسہِ النحو الواضح، الجزء الأول۔ اَتھ چھِ اَسہِ زٕ مؤلف، اَکھ چھِ اَسہِ مصطفیٰ امیٖن، بیٛاکھ چھِ علی الجازم، حفظہم اللہ و رحمہم اللہ۔ تہٕ أسۍ چھِ آز وٕچھان، یُس دوٚیِم لیسن اوس اَسہِ چلان اَمیُک، سُہ اوس اجزاء الجملہ، جملٕکۍ پارٹس۔ تہٕ اَتھ مُتعلق چھِ اَسہِ تمارین چلان، تمرین نمبر چھِ اَسہِ 4 آز۔ تہٕ گۄڈٕنِچ تمرین چھِ یِم اَنان کہِ ائت بخمس جمل۔ وٕچھ حظ، پٔتمہِ پھِرِ پوٚر مےٚ یہِ، أتى یأتی کیٛاہ گوٚو؟ آنَ۔ أتى بلانَ۔ ائت چھِ فعلِ امر۔ ائت بخمس جمل۔ لاو پانٛژھ جملے، یبتدئ کل منہا بفعل، ہر ایک ان میں سے سٹارٹ ہوتا ہو ایک فعل کے ساتھ۔ مطلب گوٚو، تۄہہِ چھُ پانٛژھ جملہٕ بناوٕنۍ، فعل سۭتۍ گژھِ شروٗع گژھُن۔ کتھ توٚرُ سمجھ؟ پانٛژھ جملہٕ فعل سۭتۍ گژھِ سٹارٹ گژھُن۔ تہٕ پتہٕ فعلِ امر أنۍتو، فعلِ مضارع، ماضی، کیٛاہ چھُ تۄہہِ مرضی پنٕنۍ۔ دوٚیِم تمرین چھِ ائت بخمس جمل یتوسط کل منہا فعل۔ أنِو سا پانٛژھ جملہٕ، تتھ گژھِ درمیانس اندر آسُن اکھ فعل۔ درمیانس منٛز، مطلب گوٚو، تیٚلہِ گژھِ مبتدا آسُن برٛونٛہہ کنہِ، تہٕ پتہٕ گژھِ فعل آسُن۔ تمہِ پتہٕ چھُ بیٛاکھ، ائت بخمس جمل یبتدئ کل منہا بحرف۔ أنِو سا پانٛژھ جملہٕ، ہر کانٛہہ گژھِ سٹارٹ گژھُن تِمو منٛز اکہِ حرفہٕ سۭتۍ۔ تہٕ سُہ کِتھ کٔنۍ بنہِ؟ اگر حرفہٕ سۭتۍ سٹارٹ کرو، تیٚلہِ چھُ خبر مقدم اَنُن۔ مثال کے طور پر، فی البیت، یُس تۄہہِ قرات الواضحس منٛز راتھ پوٚروٕ۔ فی البیت، یہِ حظ، فی البیت استاد، کمرے میں یا گھر میں استاد ہے۔ فی البیت ام۔ فی البیت کیٛاہ چھُ؟ شبہ الجملہ۔ سٹارٹ کَمہِ سۭتۍ گوٚو؟ فی سۭتۍ۔ حرفہٕ سۭتۍ گوٚو سٹارٹ۔ گوٚو تیٚلہِ گژھِ سُہ شبہ الجملہ آسُن۔ ہورٕ چھُ جملہٕ تہِ بناوُن اَسہِ۔ سُہ ما چھُ اَنُن یُتُے یوت شبہ الجملہ، یہِ گژھِ جملہٕ آسُن۔ یِتھَے کٔنۍ چھِ وَنان، ائت بخمس جمل یتوسط کل منہا حرف۔ أنِو سا پانٛژھ جملہٕ، تَتھ گژھِ درمیانَس منٛز آسُن حرف۔ یہِ چھُ واریاہ آسان۔ چھُ حظ ٹھیٖک؟ تَمہِ پَتہٕ چھِ اَسہِ تمرین نمبر 5۔ تمرین نمبر 5 چھُ ائت بخمس جمل کل واحدة منہا مرکبة من اسمین لیس غیرہ۔ دَپان أنِو سا کٔژ؟ پانٛژھ جملہٕ أنِو سا، یِمو منٛز گژھِ ہر کانٛہہ آسُن مرکب دۄیو اسمو سۭتۍ۔ لیس غیرہ، اسمہٕ ورٲے گژھِ نہٕ بیٚیہِ کٕہٕنۍ تہِ چیٖز آسُن۔ مطلب گوٚو، گۄڈٕنیُک لفظ تہِ گژھِ اسم آسُن، دوٚیِم لفظ تہِ، مبتدا خبر۔ چھُ حظ ٹھیٖک؟ تَمہِ پتہٕ ائت بخمس جمل کل واحدة منہا مرکبة من اسم وفعل لیس غیر، لیس غیر۔ دَپان أنِو سا پانٛژھ جملہٕ، ہر کانٛہہ جملہٕ گژھِ یِمو منٛز آسُن اسم تہٕ فعل سۭتۍ بنیومُت، بیٚیہِ گژھِ نہٕ کانٛہہ آسُن۔ تیٚلہِ کُس ہیوٗ اَنون أسۍ یَتھ منٛز صرف اسم تہٕ فعلٕے یوت آسہِ؟ تیٚلہِ گوٚو فعلِ لازم گژھِ آسُن سُہ، تَتھ ما یی مفعوٗل؟ فعلِ لازم، جیسے خرج حامد، خرج حامد، یُتُے اَنان زٕے۔ تَمہِ پتہٕ چھِ اَنان ٲخری، ائت بخمس جمل کل واحدة منہا مرکبة من اسم وفعل۔ بیٛاکھ چھِ اَنٕنۍ اَسہِ پانٛژھ جملہٕ تِم یَتھ منٛز اسم تہِ یی، فعل تہِ یی، حرف تہِ یی۔ تَگیا؟ ہُمیُک سہارٕ نیٖزیو تھوڑا، یُس دٔلیٖل وغیرہ چھِنہ، تَمیُک سہارٕ نیٖزیو، اِنشاءاللہ تَگہِ تۄہہِ کَرُن، مگر کَرٕنۍ چھِ ضروٗری۔ تیٖتِس کالَس گژھِ نہٕ تۄہہِ یہِ کِتاب پاس کِہیٖنۍ، نہ ہیٚکِو تُہۍ یَتھ کِتابہِ منٛز مہارت حٲصِل کٔرِتھ۔ شاباش، تمرین نمبر 6۔ شاباش، پٔرِو۔ الجمل الآتية يحتاج كل منها كل، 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 كل چھےٚ، كل۔ يحتاج كل منها إلى اسم فضع، فضع۔ فضع۔ فضع الاسم المناسب في المكان. الاسم المناسب. الاسم المناسب في المكان الخالي. کیٛاہ وَنان؟ آنے والے جملے، یحتاج، فعل کیٛاہ چھُ؟ احتاج، یحتاج۔ آنے والے جملے محتاج ہیں، کل منہا، ان میں سے ہر ایک محتاج ہیں کس کا؟ منہا الی اسم، ان میں سے ہر ایک محتاج ہے ایک اسم کا۔ فضع الاسم المناسب، پس رکھو مناسب اسم، فی المکان الخالی، خالی جگہ میں۔ العصفور مسجون فی ڈیش۔ عصفور گٔے چڑیا، مسجون گوٚو قید کی گئی ہے، فی الڈیش، قفص۔ قفص۔ چھُ حظ ٹھیٖک؟ قفص کیٛاہ گوٚو؟ پِنجرا۔ آ، فی القفص۔ قفص چھِ وَنان أسۍ پِنجرَس۔ قافَس، قوف۔ فی القفص۔ اچھا، دوٚیِم۔ پٔرِو بیٛاکھ۔ يقرأ محمد كتاب۔ ال ڈیش ہے، الكتاب۔ الكتاب۔ محمد پڑھتا ہے کتاب۔ تَمہِ پتہٕ؟ الحصان يجر۔ فعل کیٛاہ چھُ؟ جر يجر۔ جر يجر گوٚو کھینچنا۔ جر يجر کیٛاہ گوٚو؟ کھینچنا۔ کھینچنا۔ حرفِ جرس کیٛازِ وَنان حرفِ جر؟ لغوی طور کیٛازِ چھِ تَتھ جر وَنان؟ لغوی طور۔ کیٛازِ سُہ چھُ کھینچان پانَس سۭتۍ، یعنی یُس أمِس اوس نا پیش، سُہ چھُ تٔمِس سُہ، گۄڈٕ چھُنا سُہ، مطلب، سَنُن ہر أکِس چیٖز۔ مثال، رفع چھِ أسۍ تَتھ وَنان، حالتِ رفع۔ رفع کیٛاہ گوٚو؟ بُلند۔ ییٚمِس بُلند مقام اوس، اسمس اوس بُلند مقام تَمہِ سۭتۍ، رفع یعنی پیش اوس ہیٚرِ کَنۍ۔ گوٚو پیش چھِ کَمِچ علامت؟ بُلندی ہٕنٛز علامت۔ اچھا، ییٚلہِ حرفِ جر گوٚو نا دٲخل، أمۍ کھیوٗنٛچ أمۍ سُنٛد یہِ مقام وولُن کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ۔ لٔجِس زیر بۄنہٕ کَنۍ۔ تَوَے چھِ وَنان اَتھ حرفِ جر، یعنی کھینچنا، گھسیٹنا۔ چھُ ٹھیٖک؟ بہرحال، حصان، گھوڑا کھینچتا ہے العجلة، عجلہ ٹانگے کو، عجلہ گوٚو ٹانگا۔ تَمہِ پتہٕ ژوٗرِم۔ الفأرة۔ الفأرة گوٚو چوہیا۔ الفار گوٚو چوہا، الفأرة گوٚو چوہیا۔ تخاف، خاف يخاف ڈرنا، ڈرتی ہے من القط، بلے سے، بلے سے ڈرتی ہے۔ اَمہِ پتہٕ پٲنٛژِم، تبیض۔ باض يبيض۔ کیٛاہ گوٚو؟ باض يبيض کیٛاہ گوٚو؟ انڈا دینا۔ عربہ ما چھِ وَنان، عربہ کِنہٕ عجلہ؟ عجلہ گٔے تُہۍ پہیہِ۔ پہیہ۔ عجلہ گوٚو ٹانگا۔ یا وَنو سُہ أسۍ مثال کے طور پر، اصلی چھُ مطلب سُہ کھینچان۔ عربہ گوٚو ٹانگا۔ اصلی چھُ ہُتھُے کھینچان سُہ، مطلب، ریڈ چھُ تٔتھی پٮ۪ٹھ مشتمل آسان۔ تہٕ تبیض ال ڈیش، باض يبيض، باض يبيض انڈے دینا۔ تبیض، مگر مونث آیہِ استعمال، گوٚو ہورٕ یُس یی نا، سُہ آسہِ مونث۔ دجاجة، مرغی دیتی ہے انڈا، مرغی انڈا دیتی ہے۔ شیٚیِم، يطيع ڈیش أباه۔ وٕچھ حظ، ابا کیٛازِ آو؟ یہِ اوس ابو، پتہٕ بنیٛا ابا، پتہٕ بنیٛا ابی۔ من الأسماء الخمسة۔ حالتِ نصبس منٛز چھُ وٕنکیٚنس یہِ۔ یہِ چھُ مفعول۔ گوٚو اتھ چھُ انُن اَسہِ فاعل۔ أنِو۔ يطيع، اطاعت کرتا ہے کون؟ اپنے باپ کی۔ ولد حظ، الولد، الولد أباه اپنے باپ کی۔ فعل کیٛاہ چھُ؟ فعل کیٛاہ چھُ اتھ؟ أطاع يطيع، أطاع بابے۔ بابِ افعال، بابِ افعال۔ اتھ کیٛاہ بنہِ اسم فاعل؟ مطیع۔ اسم مفعول کیٛاہ بنٮ۪س؟ مطاع، مطاع۔ بہرحال پٔکِو حظ۔ يشتد، اشتد، اشتد يشتد ڈیش في الصيف۔ صیف گوٚو موسمِ گرما۔ موسمِ گرما میں سختی ہوتی ہے کس کی؟ الحر، الحر، گرمی کی، گرمی کی۔ ٲٹھِم، يسبح، سبح يسبح، تیرنا، السمك، مچھلیاں تیرتی ہیں في الماء، یہِ چھُ تۄہہِ پَیی۔ تَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ، پٔرِو حظ بیٛاکھ۔ الجمل الآتية يحتاج كل منها إلى فضع الفعل المناسب في المكان الخالي۔ برابر گژھِ ہُے ترجمہٕ اَتھ، مگر یَتھ جایہِ آو اَسہِ فعل وۄنۍ۔ دَپان کہِ آنے والے جملے محتاج ہیں ان میں سے ہر ایک ایک فعل کا۔ پس رکھو مناسب فعل کو خالی جگہ میں۔ مناسب فعل تھٲیِو سُہ۔ الحصان ڈیش الشعير۔ حصان ڈیش شعير۔ شعیر گوٚو جو۔ آ، یہِ چھُ پوٚرمُت۔ کیٛاہ وَنان؟ کیٛاہ یِیَس؟ أكل يأكل، کھاتا ہے۔ یعنی حصان کھاتا ہے شعير کو۔ ہاں، دوٚیِم۔ پٔرِو جلدی جلدی۔ شاباش۔ ثور کٔمِس وَنان؟ بیل۔ الثور ڈیش العجلة، کھینچتا ہے عجلہ کو۔ يجر، يجر۔ ڈیش محمد الغصن، محمد نے ٹہنی کو ڈیش کیا۔ کاٹا۔ قطع، قطع۔ الطبيب ڈیش المريض۔ المريض داش الشفاء۔ الطبيب داش المريض۔ ڈاکٹر مریض کو ڈیش کرتا ہے۔ ہاں؟ عالج يعالج۔ یُس وۄنۍ دلیل وول چھُنہ اوٚنمُت، تٔمۍ چھُ اوٚنمُت داوى يداوي، يداوي۔ داوى يداوي۔ داوى يداوي مطلب کیٛاہ گوٚو؟ دوا دینا، دوائی دینا۔ یعنی ڈاکٹر مریض کو کیا دیتا ہے؟ دوائی دیتا ہے۔ المريض داش الشفاء۔ کتہِ چھُ بیٛاکھ؟ يحتاج۔ المريض داش الشفاء۔ المريض داش الشفاء۔ يحتاج تہِ یِیَس، بیٛاکھ چھُ اَتھ یِوان فعل يتمني، تمنى يتمني۔ کیٛاہ گوٚو؟ تمنا رکھتا ہے، امید رکھتا ہے۔ امید رکھتا ہے کس کی؟ شفا کی۔ يتمني، ٹھیک چھا؟ الولد داش بالكرة، گیند کے ساتھ۔ يلعب بالكرة۔ يلعب بالكرة۔ تَمہِ پتہٕ؟ النجار داش داش النجار باب۔ نجار دروازے کو ڈیش کرتا ہے۔ صنع۔ صنع يصنع بنانا۔ صنع يصنع بنانا۔ صنع النجار بابا۔ الخادم داش النافذة۔ يفتح۔ يفتح یا ينظف۔ ينظف۔ نظف ينظف، صاف کرتا ہے کھڑکی کو۔ شاباش، اَمہِ پتُک پٔرِو بیٛاکھ۔ جیم پارٹ۔ زبر زیر پٔرِو اَصٕل پٲٹھۍ۔ الجمل۔ الجمل الآتية يحتاج كل منها إلى حرف۔ ہاں۔ ہاں، ہاں۔ فضع ال۔ فضع الحرف المناسب في مكان الخالي۔ ترجم۔ آنے والے جملے ہر ایک ان میں سے ہر ایک محتاج ہے حرف کا۔ ایک حرف کا، ایک حرف کی طرف۔ بس رکھیں مناسب حرف خالی جگہ میں۔ شاباش، تھٲیِو سا مناسب حرف۔ يسبح۔ يسبح الغلام ڈیش في النهر۔ سبح يسبح تیرنا، بچہ تیرتا ہے نہر میں۔ يعود الغريب۔ يذهب التلميذ۔ دوٚیِم۔ يذهب التلميذ ڈیش المدرسة۔ إلى المدرسة۔ إلى یی اَتہِ حرفِ جر۔ تَمہِ پتہٕ قطعت۔ حبل۔ قطعت قطعت الحبل۔ قطعت الحبل۔ من السكين۔ نہ، نہ، اَتی نہٕ قطعت کینٛہہ۔ اَتی قطعت۔ قطعت، میں نے کاٹا۔ قطعت الحبل بالسكين یا من السكين؟ بالسكين زیادٕ۔ میں نے رسی کو کاٹا کس سے؟ بالسكين، چھری سے۔ ژوٗرِم۔ یہِ چھُنہ السكين؟ آ۔ یہِ تیٚلہِ من مےٚ باسان۔ نہ، بالسكين چھُ زیادٕ مُنٲسِب اَتھ۔ تَمہِ پتہٕ؟ يعود الغريب إلى بلده۔ إلى بلده۔ یہِ چھُ عاد يعود، لوٹنا۔ الغريب اجنبی، اجنبی لوٹتا ہے إلى بلده، اپنے شہر کی طرف۔ پوٗنٛژِم۔ نام الطفل على السرير۔ على السرير۔ بچہ سوتا ہے پلنگ پر۔ پلنگ پر۔ يرضى المعلم۔ يرضى المعلم ڈیش التلميذ المؤدب، یعنی ادب والے شاگرد سے ڈیش معلم راضی ہوتا ہے۔ عن، عن یاد جائے۔ يرضى المعلم عن التلميذ المؤدب۔ تَمہِ پتہٕ چھِ اَسہِ سٔتِم تمریٖن اَمہِ لیسنٕچ۔ كون خمس جمل۔ دَپان، كون خمس جمل بحيث تكون كل جملة منها مركبة من اسمين۔ بنٲیِو سا، كون يكون۔ فعل کیٛاہ چھُ؟ كون يكون۔ فعل کیٛاہ چھُ اَسہِ؟ كون يكون۔ كون۔ كون يكون، كون۔ أتھی منٛز درٛاو پتہٕ اَمیُک مصدر تكوين۔ كون يكون۔ اور أتھی چھُ بنان مصدر پتہٕ اَسہِ تكوين۔ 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 کیٛاہ گوٚو؟ بنانا۔ کسی چیز کو بنانا۔ امر کیٛاہ بنہِ؟ یہِ اسمِ فاعل کیٛاہ بنٮ۪س؟ اچھا، امر کیٛاہ بنٮ۪س گۄڈٕ؟ كون۔ كون۔ اسمِ فاعل کیٛاہ بنٮ۪س؟ مكون۔ مكون، مكون، مكون۔ کیٛاہ وَنان؟ بناو خمسہ۔ ہاں، رفیق صٲب، زبر کیٛازِ آیہِ خمسس؟ یہِ چھِ غیر منصرف۔ نہ، زبر کیٛازِ آیَس؟ فی الحال وَنو یی۔ كون خمسة۔ یہِ بَنہِ مفعوٗل۔ مفعوٗل۔ پَتہٕ چھِ یہِ مضاف، جملٍ چھُس مضاف الیہ۔ خمس جملٍ۔ بناو پانٛژھ جملے، بحیث، اس طرح کہ، تکون، کان یکون، تکون، ہو جائے، کان یکون، ہو جانا، یتھ معنس منٛز۔ کل جملة منها، ان میں سے ہر ایک جملہ، مرکبة من اسمین، یِمو منٛز گژھِ ہر کانٛہہ جملہٕ بنُن دۄیو اسمو سۭتۍ۔ ٹھیٖک چھِ حظ؟ تَمہِ پتہٕ وَنان، كون خمس جمل بحیث تکون کل جملة منها مرکبة من اسم و فعل۔ یتھ جایہِ چھِ تۄہہِ پانٛژھ جملہٕ بناوٕنۍ، یِمو منٛز گژھِ ہر کانٛہہ جملہٕ بنُن اسم تہٕ فعل سۭتۍ۔ تَمہِ پتہٕ چھُ كون خمس جمل تشتمل کل جملة منها على الانواع الثلاثة للکلمة۔ کلمس یِم ترٛےٚ قسم چھِنہٕ حظ، یِمنٕے ترٛٮ۪ن کلمن پٮ۪ٹھ گژھِ سُہ آسُن مشتمل تِم پانٛژھ جملہٕ۔ چھِ حظ ٹھیٖک؟ یہِ مٲنِو تُہۍ اَکہِ حساب رِپیٖٹ، یُس اَسہِ پٔتمہِ پھِرِ اکھ تمریٖن ٲس، تَمے حساب چھِ یہِ تمریٖن تہِ۔ کلیئر گوٚو یوٗتاہ؟ تُلو أسۍ وۄنۍ بیٛاکھ لیسن یَتھ جایہِ جلدی جلدی۔ کٔرِو حظ قرات، کُس کَرِ قرات؟ شاباش۔ ينقسم الفعل۔ تنقسم۔ تقسيم الفعل۔ تقسيم الفعل۔ تنقسم الفعل۔ تقسيم الفعل۔ تقسيم الفعل۔ تقسيم الفعل باعتبار زمنه۔ یہِ چھُ بیٛاکھ لیسن، بیٛاکھ لیسن چھُ یہِ۔ أکیٛاہ تۄہہِ تہِ چھُو تمارین حل کٔرِتھ۔ ہاں۔ الفعل الماضي۔ الأمثلة: جرى الكلب۔ ہاں، فی الحال اکھ سیکنڈ۔ یتھ جایہِ کیٛاہ چھُ لیسن اَسہِ؟ تقسيم الفعل۔ تقسيم، وٕچھ حظ، یِمو تُل نہٕ اسمُک ٹاپک گۄڈٕنیتھ کینٛہہ۔ گۄڈٕ کیٛاہ ووٚن یِمو؟ کلمس چھِ ترٛےٚ قٕسم، ؤنِکھ نا؟ اسمُک ٹاپک تُل نہٕ یِمو کینٛہہ۔ نحو الواضح، چوٗنٛکہِ زیادٕ بحث کتھ پٮ۪ٹھ چھِ؟ تہٕ گۄڈٕنِچ بحث تُلن یِم فعلس پٮ۪ٹھ، تقسيم الفعل باعتبار زمنه، زمانے کے اعتبار سے فعل کی تقسیم۔ ٹھیٖک؟ پٔرِو حظ امثلہ۔ جرى الكلب۔ گۄڈٕنیتھ کُس فعل چھُ؟ الفعل الماضي، الفعل الماضي، شاباش۔ جرى الكلب۔ ہاں۔ وقف الرجل۔ شاباش۔ ضاع الكتاب۔ شاباش۔ دقت الساعة۔ شاباش۔ جاءت البنت۔ ٹھیٖک۔ باضت الدجاجة۔ باضت الدجاجة۔ ٹھیٖک۔ گۄڈٕنیُک جملہٕ چھُ جرى۔ جرى یجری کیٛاہ گوٚو؟ دوڑنا۔ جرى الكلب، کتا دوڑا۔ کتا دوڑا، ماضی۔ ماضی چھُ یہِ۔ یہِ کُس فعل، صحیح کِنہٕ معطل؟ یہِ چھُ معطل۔ یہِ چھا معطل فا، معطل عین، معطل لام؟ تیٚلہِ کیٛاہ وَنوس؟ ناقص۔ گوٚو یہِ چھُ ناقص۔ جرى یجری۔ جرى یجری گوٚو دوڑنا تہِ، چلنا تہِ، بہنا تہِ، چھُنہ؟ مُختٔلِف معنی چھِ اَتھ۔ جرى یجری۔ یہِ چھُ اَسہِ معطل، اَتھ چھِ أسۍ وَنان ناقص، مگر کُس ہیوٗ ناقص چھُ یہِ؟ ناقص واوی کِنہٕ ناقص یایی؟ یایی۔ ناقص یایی چھُ یہِ۔ اصلی چھُ یہِ جرایا۔ بابے جرایا یجری۔ جرایا یجری۔ ضرب یضرب بابُک چھُ یہِ۔ وٕچھ حظ، ییٚلہِ أمِس أسۍ کھولان نا یہِ، مطلب کھولُن، تیٚلہِ تَرِ اَسہِ سمجھ یہِ کَمہِ بابُک چھُ، ہُتھ کٔنۍ ما تَرِ سمجھ۔ تعلیل گٔے پَتہٕ اَتھ، یہِ بَنیٛا جرا۔ چھِ یہِ یا، مگر چھِ الف اَتھ جایہِ وۄنۍ پَرنہٕ یِوان۔ جرا۔ چھا ٹھیٖک؟ یہِ اوس یجری۔ حرکت گٔے ایکسچینج، چھِ حظ ٹھیٖک؟ نہ، یَتھ یَس منٛز گژھِ نہٕ حرکت ایکسچینج کینٛہہ۔ یَتھ منٛز چھِ أسۍ کران کٲم، ٲخری حرفَس چھِ دِوان أسۍ سکوٗن۔ سکوٗن۔ یجری بَنیو یجری۔ یجری کیٛاہ بَنیو پَتہٕ؟ یجری اوس یہِ یِتھ پٲٹھۍ، یہِ بَنیو پَتہٕ یجری۔ جرا یجری، انشاءاللہ ییٚلہِ تُہۍ قرات الواضح پٔرِو نا، تَتھ منٛز گژھِ اَتھ پٮ۪ٹھ تفصیٖل بیان۔ تہٕ تِم ویٖڈیو وٕچھِو تُہۍ انشاءاللہ، تَتھ منٛز ہیٚچھِو تُہۍ پَتہٕ اَصٕل پٲٹھۍ کہِ اَتھ کٕم کٕم روٗلٕز چھِ، کِتھ کٔنۍ چھِ أسۍ یہِ بَناوان۔ بہرحال گوٚو یہِ کلیئر۔ تَمہِ پَتہٕ چھِ بیٛاکھ سینٹینس اَسہِ، وقف الرجل۔ وقف یقف، وقف کَمہِ بابُک چھُ یہِ؟ ضرب یضرب۔ وقف یقف مطلب کیٛاہ گوٚو؟ ٹھہرنا، کھڑا ہونا۔ آدمی کھڑا ہوا، ماضی۔ آدمی ٹھہرا، آدمی کھڑا ہوا۔ پٔکِو حظ۔ ضاع الکتاب، کتاب ضائع ہوئی یا کھو گئی۔ چھِ حظ ٹھیٖک؟ کھونہٕ کِس معنس منٛز یا خراب ہو گئی۔ خراب ہونے کے معنی میں بھی ہے، ضائع ہونے کے معنی میں بھی ہے، کھونے کے معنی میں بھی ہے۔ ضاع الکتاب، کُس فعل، صحیح کِنہٕ معطل؟ معطل۔ معطل منٛز کُس ہِش قسم؟ معطل العین۔ کیٛاہ وَنوس تیٚلہِ؟ اجوف۔ واوی یایی؟ واوی چھا کِنہٕ یایی چھِ؟ یہِ چھِ یایی۔ ضاع، یہِ اوس ضیع۔ ضیع سۭتۍ بنیو یہِ ضاع۔ معجم ٲسِو سۭتۍ تھاوان۔ ضاع سۭتۍ بنیو، یہِ اوس اصلی ضیع۔ یپٲرۍ کیٛاہ چھُس پتہٕ؟ ضاع یضیع، یضیع۔ یورٕ کیٛاہ اوس؟ یضیع، یع۔ ضرب، ضرب یضرب۔ پتہٕ گٔے اتھ اورٕ یور، چھا ٹھیٖک؟ حرکت گٔے ایکسچینج، یہِ لٔج زیر یتھ تہٕ یہِ سکوٗنا یور، یہِ بنیو یضیع۔ ضیع بنیو ضاع، یضیع بنیو یضیع۔ کیٛاہ گوٚو ضائع ہونا؟ کتاب ضائع ہوئی۔ ژوٗرِم۔ دق، دقت الساعة۔ فعل کیٛاہ چھُ؟ فعل چھُ دق یدق۔ دق یدق۔ کیٛاہ حظ گوٚو یہِ دق یدق؟ بجنا۔ دق یدق کیٛاہ گوٚو؟ بجنا، کانٛہہ چیٖز بجُن۔ کیٛاہ وَنان؟ دقت الساعة، گھنٹی بجی، گھنٹی، بیل ہسا بجایہِ۔ یہِ کُس فعل چھُ؟ صحیح کِنہٕ معطل؟ صحیح۔ معطل چھِ صرف اَسہِ حرفِ علت وٲلۍ۔ یہِ چھُ صحیح، مگر صحیح منٛز کُس ہِش قسم چھِ؟ مضاعف۔ اصلی کیٛاہ اوس یہِ تیٚلہِ؟ دقق۔ یہِ اوس دقق۔ دقق۔ پتہٕ گٔے اتھ تعلیل، بنیو یہِ دق۔ اچھا، یتھ کیٛاہ اوس تیٚلہِ؟ نہ، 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 یہِ اوس یدقق۔ یدقق۔ تیٚلہِ کُس باب چھُ یہِ؟ بابِ نصر۔ نصر ینصر۔ یہِ بنیو دقق سے دق، یدقق سۭتۍ بنیو یہِ۔ اتھ کیٛاہ امر بنان؟ قرات الواضحس منٛز یِن جلدی أکسٕے لیسنس منٛز سورُے، انشاءاللہ۔ اتھ چھِ ونان أسۍ دق۔ دق چھُ اتھ امر بنان۔ دق مطلب گوٚو بجا۔ اگر تۄہہِ آسِوٕ نا پنُن کانٛہہ یہِ پیان وغیرہ، تٔمِس وَن دق، بجا سے۔ چھا ٹھیٖک؟ دقت الساعة، یعنی گھنٹی بجی۔ جاءت البنت، فعل کیٛاہ چھُ؟ جاء یجیء، جاء، جاء یجیء، یہِ چھُ الگ تھاوُن اَسہِ۔ جاء یجیء۔ اصل کیٛاہ حظ اوس؟ یہِ چھا صحیح کِنہٕ معطل؟ معطل۔ کُس ہیوٗ؟ عین۔ اجوف واوی یایی؟ واوی یایی؟ یایی، یایی۔ یہِ چھِ جیع۔ جیع۔ جیع سۭتۍ بنیو یہِ جاے۔ پتہٕ بنہِ یجیء۔ نہ، ضرب۔ ضرب یضرب۔ جیع یجیء۔ پتہٕ بنیو یہِ یجیء۔ ٹھیٖک چھا؟ جاء یجیء، آنا۔ کیٛاہ وَنان؟ جاءت البنت۔ ہاں۔ یتھ کیٛازِ زیر یتھ جایہِ؟ تاء تانیث چھِ یہِ۔ پتہٕ رلان رلان موٗجوٗب اتھ زیر۔ جاءت البنت، لڑکی آئی، ٹھیٖک چھِ حظ؟ باضت الدجاجة، باض فعل۔ باض، ییٚمیُک مضارع پوٚروٕ تۄہہِ یتھ پٔتمِس أکِس تمریٖنس اندر۔ کیٛاہ گوٚو فعل؟ باض۔ باض یبیض۔ کیٛاہ حظ گوٚو؟ انڈا دینا۔ اجوف واوی یا یایی؟ اجوف بیض۔ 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 معطل، معطل العین، اجوف۔ یبیض۔ یہِ بنیو باض، یہِ بنیو یبیض۔ چھُ حظ ٹھیٖک؟ مطلب کیٛاہ گوٚو؟ انڈا۔ کیٛاہ گوٚو؟ انڈا دینا۔ اتھ زن بنوو امر۔ تبیض۔ شاباش، کٔرِو۔ علامت المضارع حذف۔ چھُ حظ ٹھیٖک؟ علامت المضارع گوٚو حذف۔ ٲخری حرفس سکوٗن۔ کیٛاہ روٗد یہِ؟ فی الحال گوٚو بیض۔ زٕ حرف گٔے سکوٗن وٲلۍ جمع۔ گِراوُن کُس؟ بٮ۪مٲرۍ۔ گِرویِن بٮ۪مٲرۍ۔ حرفِ علت۔ اَتہِ کیٛاہ ووت؟ بِز۔ بِز گوٚو انڈا دو۔ دِسے انڈا۔ ٹھیٖک چھا؟ بِز چھِ اَتھ امر بنان۔ پٔکِو۔ باضت الدجاجة، مرغی نے انڈا دیا۔ شاباش، بحث پٔرِو جلدی جلدی۔ تأمل الكلمات الأولى في الأمثلة السابقة تجدها أفعالا لأن كل منها يدل على حصول عمل في زمن خاص، وإذا تدبرت هذا الزمن في كل منها وجدته زمنا ماضيا. فكلمة جرى في المثال الأول تدل على جرى على الجري. الجري في الزمن الذي مضى قبل التكلم. وكلمة وقف في المثال الثاني تدل على وقوف في الزمن الذي مضى قبل التكلم أيضا. وهلم جرى، جرى. جرى. ولذلك تسمى كل كل. كل كلمة من الكلمات فعلا ماضيا. ماضيا، وكذلك جميع كلمات التي التي من هذا النوع. احسنت۔ وٕچھ حظ، یِتھَے کٔنۍ چھِ اَتھ، یُس یہِ بحث چھُنہ، اَتھ چھِ گَرِ یِتھَے کٔنۍ کَرٕنۍ پرٛیکٹِس۔ وٕچھِو کیٛاہ چھُ وَنان یہِ اَسہِ بحث وول۔ جلدی جلدی تھٲیزیو نوٹ۔ تأمل آو اَسہِ بار بار۔ تأمل يتأمل، تأمل فعل امر۔ تأمل الكلمة، تأمل الكلمة، تأمل الكلمات کِنہٕ تہِ؟ تأمل الكلمات. نہ تہِ۔ جمع مؤنث۔ جمع مؤنث۔ حالتِ نصبس منٛز زیر۔ تأمل الكلمات الأولى، پہلے کلماتوں پر غور کرو۔ پہلے کلمات کم چھِ؟ ہیٚرِ کنہِ یِم لیکھِتھ چھِ اَسہِ، یِمن پٮ۪ٹھ کٔرِو سا غور۔ في الأمثلة السابقة، سابقہ مثالوں میں جو آئی ہے، تجدها، کیٛاہ چھِ وَنان؟ آپ پائیں گے انہیں۔ آپ ان کو پائیں گے۔ اکھ روٗل وَنہٕ بہٕ یَتھ جایہِ۔ یہِ چھُ اہم روٗل۔ فعل کیٛاہ ووٚن أمۍ گۄڈٕ؟ تأمل۔ یہِ چھُ فعلِ امر۔ فعل امر۔ منٛزباگ گوٚو کلام۔ چھا ٹھیٖک؟ پتہٕ کیٛاہ آو؟ پتہٕ آو تجد۔ تجدها۔ سوال چھُ یہِ کہِ اگر یہِ فعل چھُ وجد یجد، یہِ کیٛاہ آسہِ تیٚلہِ؟ تجد۔ یہِ چھُ مضارع فعل۔ اَتھ کیٛازِ آسہِ سکوٗن؟ اگر یہِ تجد چھُ، مضارع فعل چھُ، وجد یجد تجد، اَتھ گژھِ نا تجد آسُن، تجدها۔ اَتھ کیٛازِ پوٚر أمۍ اَتھ جایہِ أمۍ تجدها؟ روٗل تھٲیزیو یاد۔ فعلِ امر آوا کلامس اندر، کلام چھُ پکان برونٛہہ کُن۔ فعلِ امرٕ کِس جوابس اندر یُس فعل یی نہٕ حظ اننہٕ، فعلِ امرٕ کِس جوابس اندر یُس فعل یی اننہٕ، سُہ یی اننہٕ مضارع فعل۔ کیٛاہ اننہٕ؟ امہِ کِس جوابس منٛز یُس فعل یی اننہٕ، سُہ چھُ آسان مضارع فعل۔ اور سُہ مضارع فعل چھُنہٕ حظ آسان، سُہ چھُ آسان جواب الفعل، جواب الامر چھِ أسۍ وَنان اَتھ، جواب الامر المجزوم چھِ أسۍ وَنان تَتھ۔ یہِ چھُ روٗل عربی زبانہِ اندر۔ گوٚو تَوَے پوٚر اَسہِ یہِ تجد، تجد پوٚر نہٕ کینٛہہ، کیٛازِ یہِ چھُ ہُمہِ کِس جوابس اندر۔ گۄڈٕ کیٛاہ ووٚن أمۍ؟ أمۍ ووٚن سابقہ مثال، کلماتوں پر غور کرو، سابقہ مثالوں میں تجد۔ گوٚو یہِ کَتھ چھُ جواب؟ ہُتھ فعلس۔ گوٚو یُس اَمیُک جواب الامر آسہِ نہٕ، سُہ گژھِ مجزوم آسُن۔ چھُ روٗل۔ تیٚلہِ چھُنہٕ تۄہہِ تجد پَرُن، تیٚلہِ چھُ تۄہہِ پَرُن تجدها۔ تم ان کو پاؤ گے۔ تم ان کو پاؤ گے افعالا فعل۔ یُس ژٕ ہیٚرِ کَنۍ سارے یِم امثلہ چھُکھ پَران، ژٕ کیٛاہ چھُکھ لَبان؟ چھِنہ سٲری فعل؟ تَمہِ پَتہٕ کیٛاہ وَنان؟ تَمہِ پَتہٕ وَنان، لأن كلا منها يدل على حصول عمل، مضاف مضاف الیہ۔ کیونکہ ان میں سے كلا، ہر ایک، يدل، دلالت کرتا ہے کسی کام کے حاصل ہونے پر۔ چھُنہٕ حظ؟ ہر کانٛہہ فعل کتھ پٮ۪ٹھ چھِ دلالت کران؟ کسی کام کے حاصل ہونے پر، في زمن خاص، أکِس خاص زمانس منٛز، پرٹیکولر زمانہٕ، سُہ کیٛاہ چھُ؟ ماضی۔ پتہٕ وَنان، وَإِذَا تَدَبَّرْتَ۔ فعل کیٛاہ چھُ؟ تَدَبَّرْتَ۔ فعل کیٛاہ چھُ؟ دَبَّرَ یُدَبِّرُ۔ تَدَبَّرَ۔ تَدَبَّرَ۔ فعل کیٛاہ چھُ؟ سُہ تہِ چھُ۔ دَبَّرَ تہِ چھُ، مگر سُہ چھُ بیٛاکھ باب۔ یہِ چھُ یَتھ جایہِ وٕنکیٚنَس تَدَبَّرَ۔ کیٛاہ چھُ؟ تَدَبَّرَ۔ یہِ کُس باب چھُ تیٚلہِ؟ نہ، نہ، نہ۔ سُہ تہِ چھُ تفعیٖل تہِ چھُ ثلاثی مزید، مگر یہِ کُس ہیوٗ باب چھُ یَتھ جایہِ؟ تَدَبَّرَ کُس باب چھُ؟ یہِ چھُ تفاعُل۔ تَدَبَّرَ، یَتَدَبَّرُ، تَدَبَّر، تَدَبُّر۔ گوٚو تَدَبُّر کَتھ چھِ وَنان؟ یہِ چھُ بابِ تفعیٖلُک۔ غور و فِکر کَرُن، تَدَبُّر کَرُن۔ گوٚو کُس باب چھُ یہِ؟ بابِ تفاعُل۔ یاد تھٲیتو، تُہۍ کیٛازِ نہٕ یاد تھاوان؟ تفاعُل چھُ یہِ۔ تفاعُل۔ اچھا، اَتھ کیٛاہ بَنہِ اسم الفاعل تیٚلہِ؟ متفاعلٌ، متفاعلٌ۔ ہاں، ہُتھ کیٛاہ بَنٮ۪س تیٚلہِ؟ متدبرٌ، متدبر، تدبر کرنے والا، متدبرٌ، جس پر کیا جائے۔ پٔکِو حظ۔ وَإِذَا تَدَبَّرْتَ۔ فعل کیٛاہ چھُ؟ ماضی۔ نَتہٕ اوس اَتھ تو نے غور کیا، مگر اِذا گوٚو نا دٲخٕل۔ یہِ کوکُن نِیَتھ وۄنۍ؟ روٗل چھُ یاد؟ یعنی فیوٗچرَس کُن۔ جب تو غور کرے گا، جب تو غور کرے گا، هذا الزمان، یہ زمانہ، فی کل منہا، ان میں سے ہر ایک میں، وجدتہ، تو اس کو پائے گا زماناً ماضی۔ تو ہر ایک کو پائے گا زمانِ ماضی میں۔ ہر کانٛہہ فعل چھُ گوٚمُت زمانِ ماضیَس منٛز استعمال۔ ہیٚرِ کَنہِ یِم مثال چھِ اَسہِ۔ پَتہٕ وَنان فکلمة جریٰ، وۄنۍ تُلہِ اَکہِ اَکہِ۔ جیسے کلمة جریٰ چھُ۔ کلمة کیٛازِ ووٚن أمۍ؟ أمۍ کیٛازِ اَنُن کلمةٌ، کیٛازِ اوٚن نہٕ أمۍ کینٛہہ؟ أمۍ کیٛازِ ووٚن کلمة؟ یہِ چھُ مضاف۔ مضاف کُس؟ مضاف الیہ کَتہِ چھُ تیٚلہِ؟ جریٰ۔ اگرچہِ جریٰ چھُ فعل، یہِ بَنہِ نہٕ مضاف الیہ، مگر یہِ چھُ فی محل جر۔ فی محل جر مضاف الیہ۔ روٗلن پٮ۪ٹھ کٔرِو غور و فِکر۔ تَوَے اوٚن اَسہِ یَتھ جایہِ پیش یَتھ، کیٛازِ اَتھ گژھِ کرٛاس منٛز ترجُمہٕ پَتہٕ۔ فکلمة جریٰ، پس جریٰ کا کلمہ۔ یُس جریٰ لفظ چھُ، اَمیُک کلمہٕ یُس زَن چھُ، فی المثال الاول، پہلی مثال میں، تدل۔ تدل کیٛازِ آو؟ یدل کیٛازِ آو نہٕ؟ مؤنث۔ کلمہ چھُنہ مؤنث۔ تدل دلالت کرتا ہے علی الجری۔ جری یُس زَن چھُنہ، یہِ چھُ مصدر۔ جریٰ یجری مصدر الجری۔ دَپان یہِ ہسا چھِ دلالت کران جریَس پٮ۪ٹھ، یعنی دوڑنا، بہنا۔ چھِ حظ ٹھیٖک؟ پتہٕ وَنان فی الزمن الذی، اس زمانے میں، مضیٰ، جو گزر چکا ہے۔ ییٚلہِ أسۍ لفظ جریٰ وٕچھان چھِ، یہِ چھُ سُہ کلمہٕ یُس دلالت چھُ کران، ہاں، دوڑنس پٮ۪ٹھ، مگر کر؟ تتھ زمانس اندر جو گزر چکا ہے۔ پتہٕ وَنان قبل التکلم، کلام کرنے سے پہلے۔ کلام کرنے سے پہلے جو زمانہ ہوتا ہے، اس کو زمانِ ماضی کہتے ہیں۔ کلام چھُکھ ژٕ کران، سُہ کتھ منٛز چھُکھ ژٕ کران؟ نہ، پریزنٹس منٛز۔ کلام برونٛٹھ یُس گُزریو، سُہ چھُ زمانِ ماضی آسان۔ پتہٕ وَنان، وکلمة وقف، جیسے وقف کا کلمہ ہے، فی المثال الثانی، دوسری مثال میں، آمُت چھُس دوٚیِم مثال کتہِ چھِ اَسہِ؟ وقف الرجل۔ دوسری مثال میں، تدل۔ تدل کیٛازِ آو؟ یدل کیٛازِ آو نہٕ؟ تدل علی، اوٚن أمۍ اَمیُک تہِ مصدر، یہ وقوف پر دلالت کرتا ہے، یعنی ٹھہرنے پر۔ فی الزمان الذی، اس زمانے میں، مضیٰ قبل التکلم ایضاً۔ ییٚتہِ تہِ چھِ مطلب کہ اس زمانے پر دلالت کرتا ہے جو گزر چکا ہے کلام کرنے سے پہلے بھی، یتھ منٛز تہِ چھُ سُے زمان۔ تَمہِ پتہٕ وہلم جرا، اور اسی طرح دوسرے۔ وہلم جرا کیٛاہ گوٚو؟ اور اسی طرح دوسرے سینٹنس بھی اسی طرح ہیں۔ اَمہِ پتہٕ وَنان ولذلک، اور اسی لیے تسمیٰ، نام دیا جاتا ہے، کل کِنہٕ کل؟ کل۔ نہ، نہ، نہ۔ کل کِنہٕ کل؟ کیٛازِ؟ ییٚتہِ گژھِ نا امتحان، تُہُنٛد دروس کوٗتاہ مضبوٗط چھُ۔ کل کِنہٕ؟ نہ حظ، نہ، سُہ گوٚو پتہٕ، سُہ چھُ پَیی مضاف، مضاف۔ بہٕ چھُس دَپان، اَتھ کیٛازِ دیُتوٕ تۄہہِ پیش؟ اَتھ کیٛازِ آیہِ نہٕ زبر؟ یہِ روٗل پَرنو مےٚ گۄڈٕنِکسٕے لیسنَس منٛز، اگر تۄہہِ یاد آسیو۔ سما یسمی، یُس یہِ فعل چھُ، یہِ چھُ ژھانٛڈان زٕ مفعوٗل۔ گۄڈٕنیُک مفعوٗل، پَتہٕ چھُ دوٚیِم مفعوٗل۔ مگر ییٚتہِ چھُ وٕنکیٚنَس صیغہٕ آمُت اَسہِ مجہوٗلُک۔ تسمیٰ، سُمِّیَ یُسمیٰ۔ اَمیُک یُس گۄڈٕنیُک مفعوٗل آسہِ نہٕ، سُہ منٛز آسہِ حالتِ رفعس، یَتھ حالتِ نصبس منٛز، سُہ آسہِ اَمیُک نائب الفاعل۔ یہِ چھُ نائب الفاعل۔ کُلُّ۔ نَتہٕ چھُ کُلُّ اَتھ گۄڈٕنیُک مفعوٗل۔ نائب الفاعل یُس آسان چھُ، سُہ چھُ کٔمۍ سٕنٛز جاے رَٹان؟ فاعلہٕ سٕنٛز جاے۔ اعراب تہِ تٔمۍ سُنٛدُے رَٹان۔ اگر ہُے نِمو أسۍ مثال، سما یُسمی، اگر یہِ یُسمی آسہِ، تیٚلہِ کیٛاہ آسہِ؟ یُسمی، ہاں۔ کُلَّ۔ یُسمی، وہ شخص نام دیتا ہے کُلَّ، ہر ایک کلمے کو۔ مگر ییٚتہِ کیٛاہ چھُ؟ تُسمیٰ، نام دیا جاتا ہے کُلُّ، ہر ایک کلمے کو۔ پہلا مفعول نائب فاعل۔ ہاں، من الکلمات، دوٚیِم مفعول گوٚژھ یہِ۔ سٔنِو، عبارتس سٔنِو، ہوٲیی مہٕ پٔرِو یِتھَے کٔنۍ، سطحی طور مہٕ پٔرِو کینٛہہ، عبارتس سٔنِو، اگر ہیٚچھُن چھُ عبارت پَرٕنۍ۔ نَتہٕ پٔرِو تُہۍ کِتاب فُل، پَتہٕ ٲخرَس تام آسہِ نہٕ حٲصِل کِہیٖنۍ گوٚمُت۔ أکِس أکِس چیٖزَس سٔنِو، کیٛازِ آو ہُتھ جایہِ یہِ، کیٛازِ چھِنہٕ یَتھ جایہِ یہِ؟ گوٚو یہِ پَرو أسۍ یَتھ جایہِ کُلُّ کلمۃ من الکلمات۔ فعلن کیٛاہ بَنہِ تیٚلہِ؟ مفعول ثانی۔ ماضیَن گٔیَس نعت۔ کیٛاہ وَنان؟ دَپان ییٚلہِ تُہۍ غور چھِو کران یِمَن تمامَن پٮ۪ٹھ، یِمَن چھِ ہر أکِس یِوان نعت تھاونہٕ یِمو کلماتو منٛز فعلِ ماضی۔ چھِنہٕ حظ؟ یِم سٲری کیٛاہ چھِ گٔمٕتۍ یوٗز؟ فعلِ ماضی۔ پتہٕ وَنان، وَكَذَلِكَ جَمِيعُ الْكَلِمَاتِ، اور اسی طرح دوسرے کلمات، سب کلمات، الَّتِي، جو، مِنْ هَذَا النَّوْعِ، جو اس قسم سے آئے ہیں، ان کو بھی کیا کہتے ہیں؟ فعلِ ماضی۔ اَمہِ پتہٕ پَرِ رفیق صٲب اَسہِ قٲیدٕ، أسۍ کَرو وقف۔ فعلِ ماضی یُک قٲیدٕ کیٛاہ چھُ؟ یہِ چھُ عربی پٲٹھۍ کَرُن یاد، یہِ چھُ لٲزِم تۄہہِ۔ فعل الماضي هو كل فعل يدل على حصول عمل في الزمن الماضي. بیٚیہِ پٔرِو۔ هو كل فعل يدل على حصول عمل في الزمن الماضي. فعل ماضی، یعنی هو كل فعل، یہ ہر وہ فعل ہوتا ہے جو دلالت کرتا ہے کسی کام کے حاصل ہونے پر، في الزمن الماضي، ماضی زمانے میں۔ ہر کانٛہہ سُہ فعل، شاباش، یُس کُنہِ کامہِ ہٕنٛدِس حٲصِل گژھنَس پٮ۪ٹھ دلالت چھُ کران، مگر کر؟ قبل التکلم، یعنی کلام کرنے سے پہلے۔ آز گوٚو یوٗتاہ کٲفی، آیندہ پکو أسۍ انشاءاللہ تعالیٰ الفعل المضارع انشاءاللہ۔